چھِ اکھ نٔو پہچان میلان، ییٚلہِ تُہۍ مسیحس منٛز چھِو آسان۔ تُہٕنٛز پہچان چھِ ساروی کھۄتہٕ زیادٕ اہم بنان، تُہٕنٛز کٲم نہٕ دُنیاہَس منٛز چھُ یہِ سپدان زِ ژےٚ کیٛاہ چھُے کوٚرمُت، ژےٚ کیٛاہ چھُکھ کران، ژےٚ کِتھ کٔنۍ کوٚرُتھ یہِ، ژےٚ کوٚرُتھ یہِ جان پٲٹھۍ، ژےٚ کیٛاہ چھُکھ کرن وول۔ واریاہ لٹہِ چھُ مےٚ شک سپدان زِ أسۍ چھِنہٕ اکھ أکۍ سُنٛد پرواہ کران، صرف چھِ امِچ فکر کران زِ سٲری کیٛاہ چھِ کران تہٕ سون حال، پرٛژھنس پٮ۪ٹھ چھُ سون حال بڑٕ رحم وول آسان۔ بہٕ چھُس بڑٕ مصروٗف، تۄہہِ کوٚروٕ نہٕ اکہِ ؤری پٮ۪ٹھ فون تہِ؟ بہٕ چھُس بڑٕ مصروٗف، سون مصروٗف آسُن چھُ مانو سون اہم آسنُک تمغہٕ۔ أسۍ چھِنہٕ کِہیٖنۍ تہِ آسان کران۔ مگر أسۍ چھِ مصروٗف آسان، تِم زٲنِوکھ تِہنٛدِ پھل سۭتۍ۔ تتھ مُتعلق چھُ خیال، خۄدایَن دیُت نہٕ اَسہِ مصروٗف سپدنُک بُلاو، بلکہِ پھلدار آسنُک۔ مگر کانٛہہ مسیحس منٛز چھُ، تہٕ سُہ چھُ نوٚو قۄدرت۔ پرٛانہِ کتھ گُزرے، وٕچھِو، تِم ساری نٔو چھِ وۄنۍ۔ میون مول موج ٲس نہٕ مےٚ لول بران سارے کتھٕ، مگر مےٚ سۭتۍ آو خراب ورتاو کرنہٕ سارے کتھٕ۔ مگر مےٚ میوٗل نہٕ تھزِ تعلیٖم ہُنٛد موقعہٕ، میون جنم سپدیو سماج کِس بٔمِس طبقس منٛز سارے کتھٕ۔ تُہۍ چھِو زانان؟ ؤلِو وٕچھو افسسیو 1، 3، 4، 7، تِمن منٛز، مسیحس منٛز چھُنہٕ تۄہہِ آیندٕ لول ژھانٛڈُن پٮ۪وان۔ تُہۍ چھِو ٹٲٹھۍ آسان۔ یہِ کتھ سمجھِو عیسیٰ، میٲنۍ دُعا چھِ زِ لوٗکھ سمجھن یہِ زِ خۄدایَس چھُ تۄہہِ سۭتۍ محبت، کِہیٖنۍ لوٗکن سۭتۍ نہٕ۔ سُہ چھُ سارنٕے سۭتۍ محبت کران، مگر سُہ چھُ تۄہہِ سۭتۍ تہِ محبت کران۔ سُہ چھُ سارنٕے سۭتۍ محبت کران۔ سُہ چھُ سارنٕے محبت کران تہٕ تۄہہِ سۭتۍ تہِ محبت کران۔ آمیٖن۔ افسسیو 1، 3 تہٕ 4۔ سٲنِس خۄداے عیسیٰ مسیح سٕنٛدِ خۄداے تہٕ مٲلۍ سُنٛد شُکریہ، مےٚ دِژ تٔمۍ دۄیہِ خٲر۔ ٹوٹھ چھُ، یُتھ چھُنہٕ زِ یہِ چھُ سُہ کُنہِ دۄہ اَسہِ دۄیہِ خٲر دِوان، ییٚمۍ اَسہِ دۄیہِ خٲر دیُتمُت چھُ۔ کَتہِ؟ مسیحس منٛز جنتی جاین منٛز چھُن پرٛٮ۪تھ طریٖقُک دۄیہِ خٲر دیُتمُت تہٕ یوٚدوَے بہٕ تِم سٲری دۄیہِ خٲر پاوُن چھَس یژھان تہٕ دۄیہِ خٲر بٔرِتھ زِندگی چھَس یژھان، تیٚلہِ پیٚیہِ مےٚ مسیحس منٛز زُوُن ہیٚچھُن۔ وٕچھِو، بہٕ ہٮ۪کہٕ نہٕ خۄداے مٔشرٲوِتھ تہٕ پنٕنۍ سٲری دوستن سۭتۍ روزٕ ہا۔ مےٚ آسہٕ ہن نہٕ پنٕنۍ دوست راورٲومٕتۍ، بہٕ آسہٕ ہا چرچہِ منٛز روٗزمٕژ، مگر مےٚ آو چرچ ترٛاونہٕ باپتھ وننہٕ۔ میون مطلب چھُ، بہٕ یوٚدوَے یژھٕ ہا، بہٕ ہٮ۪کہٕ ہا تِمن لوٗکن سۭتۍ روٗزِتھ، یِمن میون بالکل تہِ پرواہ اوس نہٕ۔ تہٕ کیٛازِکہِ تُہۍ چھِو زانان زِ لوٗکن چھُنہٕ پٔزۍ پٲٹھۍ تُہُنٛد بالکل تہِ پرواہ آسان، یوٚدوَے تِم صرف اَمہِ باپتھ تُہُنٛد دوست چھِ آسان تۄہہِ پٮ۪ٹھ چالٲکی سان قوبوٗ کرنہٕ باپتھ۔ پٔزۍ پٲٹھۍ چھِ تِم تۄہہِ سۭتۍ دوست بنان تۄہہِ پٮ۪ٹھ قوبوٗ کرنہٕ باپتھ۔ پٔزۍ پٲٹھۍ بہٕ روزٕ ہا تِمنٕے دوستن سۭتۍ یِم چالٲکی سان ہمیشہٕ مےٚ پٮ۪ٹھ قوبوٗ کرہن۔ تِم چھِ اَمی باپتھ دوستی کران، پٔزۍ پٲٹھۍ قوبوٗ کرنہٕ باپتھ۔ آمیٖن۔ تہٕ مےٚ زون جلدی یہِ، بہٕ اگر یژھٕ ہا بہٕ رۄکہٕ ہا تتٮ۪تھ، بہٕ آسہٕ ہا جنت تہِ گٔمٕژ، مگر بہٕ ہٮ۪کہٕ ہا نہٕ تِمن دۄیہِ خٲرن منٛز روٗزِتھ، یوٚدوَے بہٕ تِمن حالاتن منٛز مسیحس منٛز آسہٕ ہا نہٕ روٗزمٕژ۔ تہٕ مےٚ آسہِ ہے نہٕ خۄداے سُنٛد، مگر لُکن ہُنٛد سہارٕ ہیوٚتمُت۔ میانہِ خیال روزہن سٮ۪ٹھاہ لُکھ پننہِ زندگی منٛز خۄداے سٕنٛدِ بُلاونہٕ نِش خٲلی تہٕ لطفہٕ نِش تہِ، کیٛازِکہِ تِم روزہن خۄداے سٕنٛدِ بُلاونہٕ لُکن خۄش کران۔ میون مطلب، پولسن ووٚن غلطیو 1:10 منٛز، یوٚدوَے بہٕ آز تہِ اِنسانن خۄش کران روزٕ تہٕ مسیح سُنٛد خدمتگار آسہٕ ہا نہٕ، تٔمۍ ووٚن، یوٚدوَے بہٕ اکھ مُریٖد بنہٕ ہن یژھٕ ہا، تیٚلہِ پیٚیہِ ہے مےٚ ہیٚچھُن زِ کِتھ کٔنۍ چھُ لُکن نہ وَنُن، تہٕ تَمہِ منٛز کرِ ہے نہٕ کِہیٖنۍ لُکن تہِ خۄش، یہِ بہٕ کران اوسُس۔ بہٕ دِمو تۄہہِ اکھ آنکڑٕ، أسۍ چھِ آنکڑٕ خۄش کران۔ تۄہہِ میلہِ شاید اَمہِ سۭتۍ مدد۔ 10 فیٖصدی لُکن لٔگِو نہٕ شاید تۄہہِ جان، یہِ چھُ اکھ نیوٗمریکل فیکٹ۔ اَوٕ باپتھ پرٛٮ۪تھ وقتہٕ سارنٕے لُکن خۄش کرنٕچ کوٗشِش ترٛٲیِو۔ سُہ نی تُہٕنٛزِ زِندگی ژوٗرِ، سکوٗن نی ژوٗرِ، تُہُنٛد لطف نی ژوٗرِ۔ تہٕ اَمہِ سۭتۍ کیٛاہ فرق چھُ پٮ۪وان زِ تِمن چھِنہٕ تُہۍ خۄش کران، ییٚلہِ زن خۄدایس تۄہہِ سۭتۍ محبت چھُ؟ مٲنِو، ییٚلہِ کانٛہہ لۄکُٹ شُر نٮ۪بر نیرِ۔ تس ؤنِو کانٛہہ دوٚیِم بچہِ سخت کتھ ونہِ، ییٚمہِ سۭتۍ تُہنٛدٮ۪ن جذباتن زکھ واتہِ تہٕ سُہ یی ژٔلِتھ پننِس مٲلِس ماجہِ نِش۔ تہٕ ساروی کھۄتہٕ گۄڈٕنِچ کتھ یۄس أسۍ مول مٲج چھِ ونان، ممی چھُ تۄہہِ سۭتۍ، ڈیڈی چھُ تۄہہِ سۭتۍ محبت کران، سُہ لڑکہٕ چھُنہٕ اہم، اسہِ چھُ تۄہہِ سۭتۍ محبت۔ تہٕ سُہ امہِ کتھِ سۭتۍ سکوٗن میلان تس تہٕ سُہ چھُ دستی ٹھیٖک ٹھاک سپدان۔ أسۍ چھِ بالکل یی کرنٕچ ضروٗرت، اسہِ پزِ خۄدایس نِش ژٔلِتھ تٔمِس وننہٕ دیُن، مےٚ چھُ تۄہہِ سۭتۍ محبت، بہٕ ترٛاوو نہٕ تُہۍ زانٛہہ، مےٚ چھِنہٕ تۄہہِ بنٲومٕتۍ، میانہِ خیال چھِو تُہۍ خوٗبصوٗرت، تُہۍ چھِو تعریٖفن لایق۔ آمیٖن۔ مےٚ چھُ بڑٕ شرارت کھسان، ییٚلہِ لوٗکھ چھِ پکان مذہبی عمارتہِ کُن، تتھ پرٛٮ۪تھ آتھوارِ ییٚلہِ تِم ژور پانٛژھ اصوٗل چھِ بوزان، یِم تِمو گۄڈٕ ساسہٕ بٔدۍ لٹہِ چھِ بوٗزمٕتۍ آسان۔ یُتھ چھُنہٕ کینٛہہ زِ اصوٗل چھِنہٕ اہم آسان۔ مگر اکہِ لٹہِ زٲنِو تُہۍ جان بھروسہٕ مند اصوٗل، تۄہہِ چھُو زُونُک طریٖقہٕ ہیٚچھُن، تۄہہِ چھُو پانس تہٕ بیٚین لوٗکن سۭتۍ دوستی سان روزُن تہٕ خۄدایس سۭتۍ رِشتہٕ قٲیِم کرُن ہیٚچھُن تہٕ لطف پرٛاونُن۔ کُلُسیَس 2:10 مُطٲبِق یہِ مےٚ ٹوٹھ چھُ، أسۍ چھِ تٔتھۍ منٛز بھرپوٗر۔ تٔتھۍ منٛز، تٔتتھٕے منٛز۔ یوٚدوَے أسۍ تٔتھۍ منٛز بھرپوٗر چھِ، تَمیُک مطلب چھُ یہِ زِ یوٚدوَے کانٛہہ خانٛدر وول چھُنہٕ، سُہ چھُ توتہِ پوٗرٕ۔ یوٚدوَے کانٛہہ خانٛدر وول چھُ تہٕ تَس آسہِ نہٕ کانٛہہ شُر، سُہ چھُ توتہِ پوٗرٕ۔ یوٚدوَے کانٛہہ 30 پل بچدار زُرٮ۪ن ہٕنٛدِ سنگتہِ منٛز روزِ تہٕ تس آسہِ نہٕ پنٕنۍ بچہِ، سُہ چھُ توتہِ ٹھیٖک ٹھاک، کیازِ کہِ تُہُنٛد پوٗرٕ آسُن چھُنہٕ بچہِ آسنہٕ کِنۍ۔ سُہ چھُ اتھ منٛز پوٗرٕ۔ یوٚدوَے بہٕ 50 وٲنٛس واتنس تام تہِ انہٲرِش آسہٕ، تیٚلہِ چھُس بہٕ خانٛدر والٮ۪ن ہٕنٛز سنگتہِ منٛز روزان تہٕ بہٕ ہٮ۪کہٕ یہِ محسوٗس گٔژھِتھ، کیٛاہ ہیٚکہِ بے حد پریشان گٔژھِتھ، کیازِ کہِ مےٚ منٛز آسہِ کینٛہہ نۄقص تہٕ بہٕ آسہٕ کُنہِ چیٖز نِش محروٗم، یا بہٕ ہٮ۪کہٕ ؤنِتھ، بہٕ چھَس خانٛدر کرُن یژھان، مگر وٕنکٮ۪س چھَس بہٕ انہٲرِش۔ اَوٕ کِنۍ سٲری دوست آسن خانٛدر کٔرمٕتۍ، تیٚلہِ چھِ تِم تِہنٛزِ سنگتہِ منٛز پنُن پان فضوٗل سمجھان۔ اسہِ پزِ نہٕ پانس کُنہِ تہِ چیٖز جایہِ فضوٗل سمجھُن، کیازِ کہِ مسیح چھُ تِہنٛزِ جایہِ۔ اسہِ پزِ اتھ قٲبِل آسُن زِ کٲنٛسہِ سۭتۍ تہِ ہٮ۪کو آرام سان روٗزِتھ تہٕ کُنہِ تہِ جایہِ۔ أکِس غریٖبس پزِ أکِس دولت وٲلِس سۭتۍ آرام سان روزُن، أکِس دولت مندس پزِ أکِس غریٖبس سۭتۍ آرام سان روزُن، أکِس تھزِ تعلیٖم وٲلِس انسانس پزِ تِتھِس سۭتۍ آرام سان روزُن یُس زیادٕ پوٚرمُت لیوٗکھمُت آسہِ نہٕ، وغیرہ وغیرہ وغیرہ، کیازِ کہِ اسہِ منٛز چھُنہٕ کٲنٛسہِ باپتھ تہِ تِمن کتھن ہُنٛد مۄل۔ سون مۄل چھُ صرف مسیحس منٛز سانہِ پہچانہِ سۭتۍ۔ ؤلِو غلطیو 3:28 وٕچھو۔ أسۍ لگاوو یہِ پردس پٮ۪ٹھ میانہِ بولنٕچ۔ میانہِ بولنٕچ رفتار چھِ تِہنٛز ٹائپنگ رفتار کھۄتہٕ زیادٕ۔ یہِ چھُ سُہ، سٲری لوٗکھ ؤنِو وۄنۍ۔ سٲری لوٗکھ ؤنِو وۄنۍ چھُنہٕ کانٛہہ فرق، نہ روٗد کانٛہہ یہودی تہٕ نہ کانٛہہ یوٗنٲنی، نہ کانٛہہ خدمت گار، نہ کانٛہہ آزاد، نہ کانٛہہ زنان تہٕ نہ کانٛہہ مرد، نہ زنان تہٕ نہ کانٛہہ مرد۔ وۄنۍ چھِ بے شک سٲنۍ زنان یا مردن ہُنٛد جسم تہٕ الگ الگ لُکھ چھِ الگ الگ کٲم کران، مگر تِم چھِ یہِ کتھ سمجھنٕچ کوٗشش کران زِ سون مول تہٕ قۭمتھ تہٕ تھوٚد سمجھنٕچ درجہٕ چھُ صرف مسیحس منٛز سانہِ پہچان سۭتۍ۔ بایبل مُطٲبِق چھِ تمہِ سۭتۍ فرق مِٹان، سٲری فرق غٲب گژھان۔ مےٚ میوٗل آز اکھ ای میل کٲنٛسہِ ہُنٛد۔ بہٕ چھَس تۄہہِ وَنُن یژھان، پٔزۍ پٲٹھۍ، پوٗرٕ چھُ سورُے غٲب گژھان۔ بہٕ چھَسو پٔزۍ پٲٹھۍ تَتھ ای میلَس مُتعلق تۄہہِ وَنُن یژھان زِ ییٚلہِ بہٕ کانٛہہ ای میل چھَس سوزان تہٕ بۄنہٕ کَنہِ چھَس بہٕ پَنُن ناو لیکھِتھ سوزان، جویس۔ شُکریہ۔ جویس، میلہِ نہٕ ژےٚ دۄیہِ خٲر۔ جویس تہٕ اتھ منٛز چھُ لیکھِتھ شُکریہ تہٕ پتہٕ اوس سوزن وٲلِس مُتعلق لیکھِتھ۔ بہٕ لٔجِس سونٛچنہِ، یہِ سورُے کیٛاہ چھُ؟ تہٕ مےٚ کوٚر سُہ پرُن شروٗع۔ لیکھِتھ اوس فلٲنۍ فلٲنۍ جایہِ ہُنٛد ایگزیکٹو تہٕ فلٲنۍ کالجُک پرون سٹوڈنٹ، فلٲنۍ فلٲنۍ کمپنی ہُنٛد منیجر تہٕ فلٲنۍ فلٲنۍ کمپنی ہُنٛد صلاح کار تہٕ ایکسپورٹ امپورٹ کرن وٲلۍ۔ تہٕ مےٚ سوٗنٛچ، واہ، بہٕ چھَس صرف جویس۔ پتہٕ مےٚ کیٛاہ سوٗنٛچ؟ بہٕ چھَس صرف جویس۔ پٔزۍ پٲٹھۍ، بہٕ چھَس صرف جویس۔ بہٕ چھَس نہٕ کاغذن پٮ۪ٹھ ییٖژاہ اہم باسان، کۭتیاہ چھِ زانان بہٕ کتھ مُتعلق چھَس کتھ کران؟ کیٛاہ تُہۍ چھِوا اکھ جان وعدٕ وٕچھُن یژھان؟ یوٚدوے تُہۍ یہِ وٕچھِو نہٕ، تُہۍ کیٛاہ ٲسِو نہٕ جان وعدٕ وٕچھمُت؟ غلطیو 2:6، مےٚ چھُ غلطیو 2:6 ٹوٹھ۔ پتہٕ یِم لوٗکھ کینٛہہ سمجھن یِوان چھِ، تِم چاہے کِتھۍ تہِ ٲسۍ، مےٚ چھَنہٕ اتھ سۭتۍ کانٛہہ کٲم۔ تُہۍ سمجھِو، یہِ خۄداے چھُنہٕ کٲنٛسہِ ہٕنٛز طرفدٲری کران۔ کیٛاہ تُہۍ چھِو زانان، أسۍ ہٮ۪کو پانس تھکرٲوِتھ اکھ أکِس مُتٲثِر کرنٕچ کوٗشِش منٛز، مگر زۄن دِیِو، خۄداے چھُنہٕ مُتٲثِر کران۔ زانان چھِو، تس کیٛاہ چھُ مُتٲثِر کران؟ تُہۍ یِیِو أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ تہٕ تس ؤنِو یہِ، مےٚ چاہے چھُنہٕ سمجھ یِوان۔ مگر مےٚ چھُ تس پٮ۪ٹھ یقیٖن۔ بہٕ چھُس نہٕ زانان خۄداے کِتھ کٔنۍ بناوِ اتھ کامیاب، مگر مےٚ چھُ تس پٮ۪ٹھ یقیٖن۔ پٔزۍ پٲٹھۍ، مےٚ چھُ تس پٮ۪ٹھ یقیٖن۔ بہٕ چھَس زانان زِ تۄہہِ چھُ یقیٖن کرُن مُشکِل زِ تِمو ساروی ناکار کامیو پتہٕ یِم تۄہہِ کٔرمٕتۍ چھَو، تُہۍ ہیٚکِو خۄداے سٕنٛدِ کُنہِ کامہِ یِتھ، مگر یاد تھٲیِو، خۄداے ہیٚکہِ ژھۄٹہٕ منٛزٕ بیٚیہِ بنٲوِتھ نوٚو۔ أسۍ چھِ سونٛچان، یہِ چھُ سون خیال۔ یہِ چھُ حٲرانی وول زِ لوٗکھ ٲسۍ ہوشیار، ییٚلہِ تِمن زون زِ ژھۄٹہٕ منٛزٕ ہیٚکہِ کینٛہہ نوٚو بٔنِتھ، مگر خۄداے چھُ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ یہِ کران۔ تُہۍ چھِو پانس برٛونٛہہ کتہِ کینٛہہ بیٚیہِ نوٚو بنوومُت ژھۄٹھ وٕچھان۔ بہٕ چھَس نہٕ زانان زِ خۄدایَن کِتھ پٲٹھۍ کوٚر یہِ۔ بہٕ چھَس نہٕ زانان زِ بہٕ کِتھ کٔنۍ چھَس ییٚتٮ۪تھ کھڑا۔ پٔزۍ پٲٹھۍ، بہٕ چھَس نہٕ زانان زِ بہٕ کِتھ پٲٹھۍ چھَس ییٚتٮ۪تھ کھڑا۔ بہٕ چھَس نہٕ زانان زِ سٲنۍ منسٹری کِتھ کٔنۍ بڑے ییٖژاہ۔ بہٕ چھَس نہٕ کِہیٖنۍ تہِ زانان۔ بہٕ چھَس نہٕ سمجھان زِ مےٚ چھُ تہِ کرُن تگان۔ مےٚ چھُ پکُن، یقیٖن چھُ مےٚ، چھُم نہٕ تہِ کرُن تگان، کیٛازِکہِ بہٕ چھَس ماضیَس مُتعلق سونٛچان، بہٕ کِتھ کٔنۍ ٲسٕس یہِ سورُے کران۔ مگر پَے چھو، پھُٹمٕتیو بانو منٛز چھُ گاش زیادٕ یِوان، اَوٕ کِنۍ میوٗل مےٚ تیز گاش، کیٛازِکہِ مےٚ منٛز ٲسۍ سٮ۪ٹھاہ رُمہٕ۔ آمیٖن۔ تُہۍ سٲری چھِو نا تَتہِ ٹھیٖک؟ کیٛاہ تُہۍ چھِو زانان، أسۍ چھِ لگاتار لگ بگ دیوانگی ہٕنٛدِس حدس تام کوٗشِش کران تھوٚد اوٚت پرٛاونُک تہٕ تَتھ پٮ۪ٹھ ہمیشہٕ قٲیِم روزنُک، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ تَتھ مُتعلق سوٗنٛچِو، یہِ باسِوٕ تۄہہِ پاگل پن، مےٚ سۭتۍ پٔکِو مرقُس سوٗرٕ 9 کُن۔ ویسے لگن تِم سکریٖنس پٮ۪ٹھ، مگر مرقُس 9 وادٕ 31، یہِ چھُ اکھ نموٗنہٕ۔ میون مطلب چھُ یہِ تَمیُک مثال یِتھ أسۍ آسان چھِ، کیٛازِکہِ تُہۍ چھِو یہِ تصویٖر سمجھِنۍ۔ پٔزۍ پٲٹھۍ چھو تۄہہِ یہِ تصویٖر سمجھِنۍ۔ عیسیٰ اوس پننٮ۪ن مُریٖدن وننٕچ کوٗشِش کران، پنٕنۍ یِنہٕ واجیٚنۍ دگہٕ لدِ موتُک تہٕ تتھ سٲرسٕے مُتعلق، یہِ سُہ برداشت کرن وول اوس۔ تِم ٲسۍ پٔزۍ پٲٹھۍ بے حد سنجیدٕ کتھ، ٹھیٖک۔ یہِ اوس بالکل تیُتھ، یُتھ زن بہٕ تۄہہِ پننہِ زندگی مُتعلق ساروی کھۄتہٕ ناکار دۄہس مُتعلق ونو، کیٛازِکہِ سُہ اوس پننٮ۪ن مُریٖدن وۄپدیش دِوان تہٕ تِمن اوس ونان، انسان سُنٛد نیٚچُو ییہِ انسان سٕنٛدِ اتھٕ رٹناونہٕ تہٕ تِم مارن تس، تہٕ سُہ گژھِ مرنہٕ پتہٕ ترٛیٚیہِ دۄہ پتہٕ زِندٕ۔ مگر تِمن آیہِ نہٕ کتھ سمجھ تہٕ تِم ٲسۍ تس پرٛژھنس تہِ کھوژان۔ پتہٕ آیہِ تِم کفرنحومس منٛز تہٕ گرس منٛز یِتھ پرُژھ تِمو، تہٕ وتہِ کتہِ پٮ۪ٹھ ٲسوٕ تُہۍ بحث کران؟ تِم روٗدۍ خاموش، کیٛازِکہِ وتہِ اوس تِمو پانہٕ ؤنۍ بحثا بحثی کٔرمٕژ۔ وادٕ 34، وۄنۍ دِیِو زۄن، عیسیٰ اوس تِمن پننہِ یِنہٕ واجٮ۪ن موت تہٕ دُبارٕ زِندٕ گژھنس مُتعلق وننٕچ کوٗشِش کران، تہٕ مُریٖد ٲسۍ یِم شُرۍ کتھ کران، یتھ مُتعلق عیسیٰ اوس زانان۔ تٔمۍ پرٛژھ، وتہِ کتھ مُتعلق ٲسِو تُہۍ کتھ کران؟ تہٕ لیٖکھِتھ چھُ، تِمو کتھ ژھۄپہٕ، کیٛازِکہِ وتہِ اوس تِمو پانہٕ ؤنۍ بحثا بحثی کٔرمٕژ زِ اسہِ منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ۔ تُہۍ ہیٚکِو متی 20 منٛز دُبارٕ وٕچھِتھ۔ میون مطلب چھُ، ییٚتٮ۪تھ چھُ تۄہہِ سۭتۍ سٮ۪ٹھاہ خوفناک سپدان آسان۔ تَمہِ ساتہٕ کٔر تٔمۍ أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ کَتھ کرٕنۍ شروٗع۔ تٔمۍ تُل اکھ شُر تہٕ سۭتۍ تہٕ کٔرنَس کَتھ کرٕنۍ شروٗع۔ سُہ ہیٚچھنووُن اکھ سبق زِ ساروی کھۄتہٕ عظیٖم چھُ آسان، یُس آسان کٲنٛسہِ بیٚیِس نِش برٛونٛہہ پکُن تہٕ سانہِ باپتھ کیٛازِ چھُ اہم آسان کٲنٛسہِ نِش بیٚیہِ برٛونٛہہ پکُن تہٕ بیٚیِس کٲنٛسہِ ہٕنٛدِ کھۄتہٕ بہتر پٲدٕ سپدُن، ہمیشہٕ پرٛٮ۪تھ کتھِ اول روزُن، کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ مَس آسُن، کٲنٛسہِ ہُنٛد ہیوٗ جسم آسُن، کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ کینٛہہ بیٚیہِ آسُن؟ أسۍ کیٛازِ چھِنہٕ پوٗرٕ پٲٹھۍ تَمہِ سۭتۍ خۄش روزان، یِتھ کٔنۍ خۄدایَن أسۍ بنٲومٕتۍ چھِ؟ تہٕ أسۍ کیٛازِ چھِنہٕ اکھ أکِس کُن وٕچھُن تہٕ تیُتھ بننٕچ کوٗشش بنٛد کران؟ آمیٖن۔ پننہِ زندگی منٛز أکِس وقتس پٮ۪ٹھ کٔر مےٚ سٮ۪ٹھاہ کوٗشش، تاکہِ میانہِ چرچُک تھوٚد سماجُک دوٚر پاننایہِ۔ مےٚ سٮ۪ٹھاہ حٲرٲنی چھِ کرناوان تِم بیوقوٗفی بٔرِتھ کھیل، یِم أسۍ لوٗکن سۭتۍ گِنٛدان چھِ، کیٛازِکہِ واریاہ لٹہِ چھِ أسۍ سونٛچان، یوٚدوَے أسۍ یِتھۍ آسو لوٗکن سۭتۍ یِمن أسۍ اہم چھِ سمجھان، تیٚلہِ بناوِ یہِ اَسہِ اہم۔ یہِ سمجھنُک ورٲے چھِ أسۍ یہِ اہم، کیٛازِکہِ أسۍ چھِ مسیحس منٛز تہٕ سُہ چھُ اَسہِ منٛز، تہٕ اَمہِ کھۄتہٕ اہم کِتھ کٔنۍ ہیٚکہِ کانٛہہ ٲسِتھ پٔزۍ پٲٹھۍ؟ آمیٖن۔ تہٕ یوٚدوَے تُہۍ ٲسِو خداوندگار سٕنٛز کٲم چھو میٖجمٕژ تہٕ سُہ چھُ زٔمیٖنٕچ ساروی کھۄتہٕ اہم کٲم۔ بہٕ ٲسٕس وَنان، مےٚ کٔر اَمہِ مقصد باپتھ سٮ۪ٹھاہ کوٗشِش۔ بہٕ ٲسٕس چرچہِ کِس تَتھ دٔرِس منٛز شٲمِل یَژھان گژھُن، کیٛازِکہِ سُہ اوس فٲصلہٕ کرن وول دوٚر۔ تہٕ أسۍ گٔے تَتھ منٛز شٲمِل تہٕ ٲخٕر کار میوٗل ڈیوِس چرچَس منٛز اکھ عہدٕ۔ ڈیوِس اوس نہٕ سُہ عہدٕ میلنٕچ کانٛہہ تہِ خٲہِش، مگر بہٕ ٲسٕس یَژھان تَس میلے سُہ۔ مےٚ ٲس تَس باپتھ سٮ۪ٹھاہ کوٗشِش کٔرمٕژ۔ کَتھ ٲس یہِ زِ تَس میلہِ ہے نہٕ سُہ عہدٕ، یوٚدوَے سُہ صحیح دٔرِس منٛز آسہِ ہے نہٕ، کیٛازِکہِ تِمَن اوس سُہ چُناو کَرُن۔ تہٕ بہٕ گٔیَس تَتھ منٛز یِژھ مٲہِر تہٕ ٲخٕر کار بہٕ تہِ آیَس چرچہِ کِس بورڈَس منٛز ژارنہٕ تہٕ بہٕ ٲسٕس چرچہِ کِس بورڈَس منٛز شٲمِل گژھن واجیٚنۍ گۄڈٕنِچ تہٕ کُنی زٔنۍ زنان، تہٕ مےٚ تہِ جمٲو جلدی چالٲکی سان تَمہِ وقتہٕ پنٕنۍ گۄڈ۔ بہٕ ٲسٕس وۄنۍ أکِس عہدَس پٮ۪ٹھ۔ تہٕ یہِ چھُ پَزر زِ خۄدایَس ٲس یہِ حرکت سٮ۪ٹھاہ ناپسنٛد، کیٛازِکہِ بہٕ ٲسٕس تِمن لوٗکن خۄش کرنٕچ کوٗشِش کران، تِمن باپتھ کینٛہہ نتہٕ کینٛہہ کران، تِمن تحفہٕ دِوان، نتہٕ ہمیشہٕ تِہنٛدٮ۪ن اِشارن پٮ۪ٹھ نژان، مگر بہٕ ٲسٕس نہٕ یہِ سورُے دِنہٕ باپتھ کران۔ بہٕ ٲسٕس پانس مُتعلق سونٛچان، بہٕ، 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 بہٕ۔ مگر پتہٕ آو خۄداے تتھ منٛز باگ۔ اکہِ دۄہ ییٚلہِ بہٕ خۄدایس برونٛہہ کنہِ پننہِ رحم واجیٚنۍ زندگی ہٕنٛز دٲرۍ کانٛگٕر ونان ٲسٕس دفتر گژھان، تٔمۍ بٔرنس بہٕ پاک روح سۭتۍ، تہٕ تمہِ پتہٕ سٮ۪ٹھاہ کم وقتہٕ پتہٕ تٔمۍ کوٚر شروٗع مےٚ یہِ ونُن زِ سُہ اوس یژھان زِ بہٕ ہیٚچھناوٕ وعدٕ۔ بہٕ چھَس تۄہہِ پوٚز ونان۔ میون لۄکُٹ ہیوٗ دور گوٚو بوولہٕ، تِکیٛازِ وۄنۍ روٗزٕس بہٕ تِمن ہِش۔ تہٕ یوٚدوَے بہٕ تِمن ہِش آسہٕ ہا نہٕ تہٕ شرطیہ آسہٕ ہا بہٕ غلط، چرچس منٛز گوٚو نہٕ اَسہِ سانہِ عہدٕ سۭتۍ کانٛہہ تہِ فٲیدٕ۔ تِمو کٔر نہٕ ڈیوِس سٕنٛدِ عہدٕ یا میانہِ بورڈس منٛز آسنُک کانٛہہ تہِ پرواے۔ اَسہِ ووٚن خۄداہن، یا تہِ بِہِو تُہۍ ژھۄپہٕ کٔرِتھ یا پیٚیِوٕ تَتہِ نیرُن۔ تِمو وٲلۍ أسۍ آسمان پٮ۪ٹھ سیوٚدُے زٔمیٖنَس پٮ۪ٹھ، کیٛازِکہِ بہٕ وَنو تۄہہِ 32 ؤری برٛونٛہہ اوس نہٕ ژھۄپہٕ کَرٕنۍ میٛانہِ باپتھ جان، تَتھ پَزِ ہے شاید آسُن، مگر سُہ اوس نہٕ تہٕ سُہ اوس مُشکِل تہِ۔ ڈیو تہٕ بہٕ ٲسۍ تٔتھی زٲژِ منٛز بَڑیمٕتۍ، یَتھ منٛز أسۍ ٲسۍ۔ تَمہِ پَتہٕ چھِ گَرِکٮ۪ن طرفہٕ مسلہٕ سپدان، تِم سٲری سونٛچان، تۄہہِ چھُو دٮ۪مٲغی حالات خراب سپٕدمٕتۍ تہٕ تُہۍ چھِو پاگل گٲمٕتۍ تہٕ تُہۍ چھِو کُنہِ عجیٖب زٲژ سۭتۍ جُڑِتھ تہٕ سارنٕے چھِ سٲنۍ فِکر سپدان۔ بہٕ چھَسا پوٚز وَنان؟ سُہ اوس اکھ خراب خواب، مگر وۄنۍ چھُ تَتھ مُتعلق سوٗنٛچِتھ تہِ فِکری تران زِ مےٚ کٔر سٮ۪ٹھاہ محنت تَمہِ دَریُک حصہٕ بننٕچ تہٕ سُہ عہدٕ بنٲوِتھ تھاونٕچ۔ مےٚ بچیو نہٕ کانٛہہ عہدٕ، کیٛازِکہِ یہِ کینٛہہ ییٚمہِ وِزِ مےٚ کوٚر نہٕ تہِ یہِ تِم ٲسۍ یژھان، تِمو کٔڑہَس بہٕ نٮ۪بر۔ یہِ چھُ سپدان ییٚلہِ تُہۍ لوٗکن خۄش کرن وٲلۍ چھِو بنان، تُہۍ چھِو نہٕ بٔنِتھ ہٮ۪کان خۄدایس خۄش کرن وٲلۍ۔ یوٚدوَے تُہۍ خۄدایس خۄش کرن وٲلۍ چھِو نہٕ، تہٕ تُہۍ ہیٚکِو نہٕ وعدٕ کٔرِتھ، تُہۍ ہیٚکِو نہٕ خۄش روٗزِتھ۔ بہٕ چھَس ٲخری کَتھ یہِ وَنان زِ یوٚدوَے تُہۍ پانَس مسیحَس منٛز چھِو نہٕ زانان تہٕ تُہٕنٛز زِندگی منٛز آسہِ اِنسانَن ہُنٛد سٮ۪ٹھاہ خوف تہٕ تُہۍ کٔرِو نہٕ تِمَن کینٛہَن کَتھَن ہُنٛد مُقابلہٕ، یِہُنٛد مُقابلہٕ پَزِ کَرُن۔ تُہۍ کٔرِو تِمَن کَتھَن ہٕنٛز اَندیکھی، یِمَن سۭتۍ نِپٹُن پَزِ، تہٕ مذہبی ژھایہِ منٛز بٔنِو تُہۍ۔ تُہۍ چھِو کُنہِ چیٖزٕ باپتھ دُعا کَرَن وٲلۍ، ییٚتٮ۪تھ مُتعلق تُہۍ جان پٲٹھۍ چھِو زانان زِ خۄدایَن چھُنو تۄہہِ تَتھ سۭتۍ نِپٹن باپتھ ووٚنمُت۔ کینٛہَن چیٖزن باپتھ چھُ دُعا کرُن ضروٗری، پرٛٮ۪تھ چیٖز باپتھ چھُ دُعا کرُن ضروٗری، مگر توتہِ واریاہ لٹہِ چھِ أسۍ تتھ سۭتۍ نِپٹنٕچ ضروٗرت، کیٛازِکہِ خۄداے نِپٹہِ نہٕ تُہنٛدِس پرٛٮ۪تھ چیٖزس سۭتۍ۔ اَسہِ چھُ مُقابلہٕ روزنٕچ سٮ۪ٹھاہ ضروٗرت۔ میانہِ باپتھ اوس سُہ سٮ۪ٹھاہ مُشکِل، کیٛازِکہِ بہٕ ٲسٕس پانہٕ پرٛٮ۪تھ چیٖزس سۭتۍ نِپٹان تہٕ مےٚ اوس نہٕ خۄدایس پرٛارُن تگان۔ تۄہہِ چھو پَے، تۄہہِ چھُ سکوٗن سٮ۪ٹھاہ پسنٛد۔ میانہِ زندگی منٛز ٲس گڑبڑ کھلبلی تہٕ مےٚ اوس سکوٗن پسنٛد۔ تہٕ زندگی ہٕنٛدِس یتھ موڑس پٮ۪ٹھ تہِ چھُ مےٚ سکوٗن یوٗتاہ پسنٛد زِ کُنہِ ساتہٕ یُس مےٚ برونٛہہ کنہِ چھُ یِوان تہٕ مےٚ چھُ باسان زِ مےٚ پزِ اتھ منٛز وسُن، بہٕ چھَس نہٕ یژھان۔ کیٛازِکہِ بہٕ چھَس نارس منٛز گٮ۪و ترٛاوُن چھَس نہٕ یژھان۔ ٹھیٖک، مگر کۭتیٛاہ زانان زِ یوٚدوَے تِمن کتھن ہٕنٛز اندیکھی کٔرِو، یِہُنٛد تۄہہِ مُقابلہٕ پزِ کرُن، نتہٕ کرن پتہٕ تۄہہِ تِم بیٚیہِ یِتھ پریشان۔ کۭتیٛاہن چھِ پَے یہِ؟ اَوٕ کِنۍ چھَسو بہٕ لوٗکن یہِ ہیٚچھنس منٛز مدد کرُن یژھان زِ تِم کم چھِ مسیحس منٛز، تہٕ بہٕ چھَس یژھان زِ تُہۍ گٔژھِو کلہٕ تُلِتھ وَنٕنۍ تہٕ دوٚیمٮ۪ن لوٗکن گژھن تۄہہِ پٮ۪ٹھ چالٲکی سان قوبوٗ ہٮ۪کن نہٕ کٔرِتھ۔ تَمیُک مطلب گوٚو نہٕ لڑاکوٗ بٔنِتھ یہِ وَنُن زِ کانٛہہ وَنہِ مےٚ یہِ زِ مےٚ کیٛاہ چھُ کرُن تہٕ بہٕ زُوٕ یِتھ پٲٹھۍ زندگی۔ پٔزۍ پٲٹھۍ، بایبل چھُنہٕ یہِ ہیٚچھناوان، یہِ چھُنہٕ بایبلُک اصوٗل۔ اَسہِ پَزِ زُوُن اکھ أکِس خۄش کرنہٕ باپتھ، مگر تیٚلہِ نہٕ ییٚلہِ تۄہہِ کٲنٛسہِ خۄش کرنہٕ کوٗشِش منٛز خۄدایَس خۄش تھٲیِو نہٕ۔ آمیٖن۔ بہٕ چھَس تۄہہِ یہِ وَنُن یَژھان زِ تُہۍ سٲری چھِو تعریٖفَن لایق تہٕ تُہۍ چھِو خۄداے سٕنٛدیو اَتھو بَنٲومٕتۍ، تۄہہِ منٛز پرٛٮ۪تھ کانٛہہ۔ بہٕ چھَس تۄہہِ سارنٕے سۭتۍ کَتھ کَران، کٲنٛسہِ أکِس اِنسانَس سۭتۍ نہٕ۔ خۄداے سُنٛد چھُ جان منصوٗبہٕ تُہٕنٛزِ زِندگی باپتھ۔ کانٛہہ تہِ کھۄڑ چھُنہٕ یوٗتاہ سوٚن تہٕ تَسٕنٛز نَرِ چھَنہٕ ییٖژاہ لۄکچہِ، توٚت وٲتِتھ ہیٚکہِ نہٕ سُہ نٮ۪بر کٔڑِتھ۔ تُہُنٛد چھُنہٕ کانٛہہ تہِ مسلہٕ تیُتھ، یُتھ خۄداے چھُ حٲران کران۔ سُہ چھُنہٕ یہِ وَنان، "اوہ نہ، مےٚ نِش چھُنہٕ اَمیُک مسلہٕ حل۔" سُہ چھُنہٕ اَسہِ برٛونٛہہ گژھان تہٕ اَسہِ پتہٕ یِوان۔ سُہ چھُ اَسہِ منٛز روزان۔ خۄدایَس نِش چھُ توتہِ باپتھ اکھ منصوٗبہٕ۔ تہٕ یِتھ کٔنۍ زَن مےٚ شروٗعاتَس منٛز ووٚن زِ تُہۍ سپدِو ضروٗر کامیاب، ضروٗر سپدِو تُہۍ کامیاب ہمیشہِ۔ آمیٖن۔ سٲری گٔژھِو کھڑا۔ ؤنِو، بہٕ چھُس مسیحس منٛز۔ سُہ چھُ مےٚ لول بران۔ تہٕ بہٕ چھَس پانَس باپتھ وُتوُل۔ بہٕ چھَس تۄہہِ باپتھ دُعا منٛگان، ہے خۄداے، یِمن تعریٖفن لایق لوٗکن ہٕنٛدِس دٔرِس باپتھ چھِ میٲنۍ دُعا۔ تہٕ خۄداے عیٖسیٰ، اَسہِ کر پٔزۍ پٲٹھۍ پانَس منٛز آزاد گژھنَس باپتھ ہیٚچھنَس منٛز مدد، تاکہِ أسۍ نہ کرو تَتھ مُتعلق کَتھ، بٲتھ گٮ۪وو تہٕ وُتوُل گژھو، بلکہِ أسۍ زُوو پٔزۍ پٲٹھۍ تَتھ آزٲدی منٛز۔ اَسہِ کر مدد لۄکٹٮ۪ن شُرٮ۪ن ہیوٗ بننَس منٛز، ژےٚ منٛز یقیٖن کرنَس منٛز تہٕ سۄ سادگی بنٲوِتھ تھاونَس منٛز، یۄس میلان چھِ مسیحس منٛز، مسیحس منٛز۔ یہِ مسیحس منٛز، یوٚدوَے کانٛہہ اِنسان مسیحس منٛز چھُ، سُہ چھُ اکھ نٔو قۄدرت۔ تہٕ سارے کتھٕ چھِ بنان بالکل نوِ۔ بالکل نوِ۔ ییٚلہِ أسۍ مسیحس پنُن آزاد کرن وول پانناوان چھِ تہٕ تسٕنٛدۍ تعلیٖم کرن وٲلۍ بننُک فٲصلہٕ چھِ کران، تمیُک مطلب گوٚو سٲنۍ آزٲدی، یہِ مٔلۍ ہیٚنۍ چھِ آمٕژ، سُہ قۭمتھ دِنہٕ چھُ آمُت تتھ منٛز یوحنا 8:36 مُطٲبِق، تہٕ یوٚدوَے نیٚچوٗ تۄہہِ آزاد کَرِوٕ، تہٕ پٔزۍ پٲٹھۍ گٔژھِو تُہۍ آزاد۔ أسۍ چھِ گۄناہ کہِ طاقتہٕ نِش آزاد گژھان، أسۍ چھِ اِنسانن ہٕنٛدِ خوف نِش آزاد گژھان، تہٕ أسۍ چھِ آزاد گژھان پننہِ زندگین ہُنٛد لُطف تُلنہٕ باپتھ پنُن پانُک خۄداے سُنٛد۔ تُہنٛدِ باپتھ چھُ یہِ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ سمجھُن اہم، تہٕ مےٚ نِش چھِ تھوڑا بیٚیہِ تعلیٖم، یہِ بہٕ تۄہہِ واتناوُن چھَس یژھان۔ تہٕ کیٛاہ تُہۍ چھِو زانان، سٮ۪ٹھاہ کم لوٗکھ چھِ آسان یِمو یہِ کٔرِتھ چھِ ہٮ۪کان۔ مےٚ چھُ یقیٖن زِ سٲرسٕے دُنیاہَس چھِ سٮ۪ٹھاہ مسلہٕ یِم لوٗکَن ہٕنٛدٮ۪ن زِندگین منٛز آسان چھِ، تِم چھِ تِہِنٛدۍ پانَس مُتعلق جذبات سۭتۍ پٲدٕ سپدان ہمیشہِ۔ کیٛاہ تُہۍ چھِو یِتھ، تِتھۍ چھِو خۄش یِتھ کٔنۍ تُہۍ چھِو، یا تُہۍ چھِو کانٛہہ بیٛاکھ بننٕچ کوٗشِش کران؟ أسۍ چھِ اکھ DVD تعلیٖم تہِ پیش کران، سۄ چھِ بی your self. میانہِ خیال تِمو عظیٖم کامیو منٛز اکھ، یۄس عیٖسیٰ ہا کرنہٕ آمُت اوس، تہِ بناونہٕ باپتھ آزاد کرنہٕ خٲطرٕ، یہِ أسۍ چھِ تمیُک لُطف تُلنہٕ باپتھ یہِ تمیُک بنیو۔ مہربٲنی کٔرِتھ منٛگنٲیِو أزۍ یہِ تعلیٖم، کیٛازِکہِ میانہِ خیال چھِو تُہۍ أکِس نٔوِس مُقامس پٮ۪ٹھ تُہنٛزِ زِندگی منٛز، تہٕ یوٚدوَے تُہۍ کٲنٛسہِ چھِو زانان یُس پانس چھُنہٕ پسنٛد کران تہٕ ہمیشہِ چھُ پانس مُتعلق ناکارٕ محسوٗس کران۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔